اوسس گۄڈٕ گۄڈٕ ییٚلہِ مےٚ رٮ۪تَس مطلب تَتہِ کار چھِ تَتھ کوٚر پُلوٲمِس منٛز تَمہِ وِزِ اوس اَسہِ مطلب پُلوٲمہِ تَتٮ۪تھ کیٚنٛہہ گَرٕ وٲلۍ دۄد نِوان مطلب گۄڈٕنٮ۪تھ ٲسۍ مےٚ گژھان 20 کِلو 30 کِلو 15 کِلوَن پٮ۪ٹھ وٲژٕس بہٕ گۄڈٕنِکِس رٮ۪تَس پَتہٕ گٔے اَسہِ مطلب ڈی سی صٲبَس سۭتۍ کٔر اَسہِ میٖٹِنٛگ ڈِگری کالیج توٚتَتھ اَنہِ مےٚ کیٚنٛہہ واریاہ لۄکچہِ واریاہ اَنہِ مےٚ توٚتَتھ تِم تھایہِ ہایہِ مےٚ تِمَن تَتٮ۪تھ تہٕ تٔمۍ کوٚر پَتہٕ ایٚکٕسپوز تٔمۍ سوٗز مےٚ یِتھَے کٔنۍ ویٖڈیو وٲژٕس سوٗزِ یور یِمَن چھا گٲو وٲو لَچھکھا کوٚر پَتہٕ تہٕ ماشاء اللہ وٕنکٮ۪س چھُ میون دۄہ سرینگر تہِ واتان شُپیَن تہِ چھِ گژھان اِنشاء اللہ خٔریٖدٲری چھِ بَڑان چھَلان چھَنہٕ کینٛہہ مگر پَزِ پَزِ ییٚلہِ تِمَن باسان چھِ یہِ چھُ پیور دۄد تیٚلی پَنٕنِس ڈِپاٹمٮ۪نٛٹَس منٛز تہِ یہِ اٮ۪پلِکیشَن ترٛٲومٕژ اٮ۪ن آر اٮ۪لمَس اُمیدَس منٛز تہِ یا یہِ ییٚتہِ ہٮ۪لٕتھ یا یَتھ ڈِپاٹمٮ۪نٛٹَس منٛز تہِ چھِ مےٚ وٮ۪ٹَنٔری ڈِپاٹمٮ۪نٛٹَس منٛز تِمَن چھُ مےٚ ووٚنمُت مےٚ دِیِو تُہۍ اَمہِ خٲطرٕ کیٚنٛہہ مِشیٖن وِشیٖن تہٕ بہٕ کَرٕ پیکِنٛگ أسۍ تھاوو اَتھ مطلب پنٛنہِ ایس ایچ جی یُک ناو تہٕ ژامَن کَرو پنٛنہِ گَرِ یا پیکِنٛگ کَرو یہِ دۄد یہِ گژھِ اِنشاء اللہ پیکِنٛگ کٔرِتھ سون ناو کٔرِتھ یِتھ کٔنۍ تۄہہِ تَرِ فِکرِ یِتھ کٔنۍ چھُنا یِوان اموٗل تورکُے پیکِنٛگ کٔرِتھ اموٗل ناو اموٗل ناوَس پٮ۪ٹھ چھُ کوٗتاہ دۄد چھُ وٕنکٮ۪س ییٚتہِ چَلان مےٚ چھُ پنٛنِس پانَس منٛز یہِ وٕنکٮ۪س یہِ مایِنٛڈ وَنان کہِ تِتھَے کٔنۍ گٔژھٕس بہٕ مطلب پَکناوٕنۍ یہِ کاربار تِتھَے کٔنۍ گٔژھٕس بہٕ پیکِنٛگ کَرٕنۍ اَتھ تھاوو أسۍ ناو چاننی ایس ایچ جی تِمَن ڈَبَن اِنشاء اللہ گژھِ واریاہ برونٛہہ پَکُن اَمہِ کورِ کوٚر سٮ۪ٹھاہ محنت اَتھ اٮ۪ن آر اٮ۪ل ایمَس واریاہ محنت کٔرِتھ تَتھ مَشقت کٔرِتھ اَنٮ۪ن گٲو زٕ اَمہِ پَتہٕ سوٚمبراوُن لَچھِ رَچھِ اَکھ سوٚمبرایَن گٲو دَہ وُہ 15 گٲو لگ بگ چھِ مےٚ یہِ وَتہِ کَرُن مگر مےٚ کٔر سَپوٹ پَتہٕ بہٕ روٗدُس اَتھ محنت کَران مَشقت کَران بٲژ ہٮ۪تھ شُرۍ ہٮ۪تھ تہٕ اِنشاءاللہ یہِ ووت واریاہ کار تھوٚد کیٛازِ اَسہِ چھِ وٕنکٮ۪نَس ضوٚرَتھ کَم اَز کَم 300 لیٖٹر گژھِ یِم 300 لیٖٹر زَن بہٕ پَتہٕ پُلوٲمِس منٛز اِستعمال چھُس کَران تہٕ سُہ تہِ چھُ تَتہِ ڈی سی صٲبَن پرٛٲنۍ اَتہِ دُکان یَتھ دُکانَس منٛز أسۍ وٕنکٮ۪نَس دۄد کٕنان چھِ واریاہ ہٮ۪مَتھ کٔر اَمے بٔچی أمۍ کٔر کوٗشِش کورِ ہُنٛد کار چھُ سٮ۪ٹھاہ پَسنٛد بیٚیہِ کٔرٕن اَمہِ کھۄتہٕ واریاہ ڈِپاٹمٮ۪نٛٹ کُنہِ ڈِپاٹمٮ۪نٛٹ چھِ جَنٛگ دِنۍ بوٚڑ چیٖز چھِ جَنٛگ دِنۍ تیٚلہِ جانَس سۭتۍ بٮ۪نٛکَس سۭتۍ پَکناوان جانَس اِنسانَس سۭتۍ پَکناوان جانَس پانَس شوٗژ پٲٹھۍ اَتھ اٮ۪کزیکٹ پٲٹھۍ اَتھ جِنٲوِ کوٚر اَسہِ پٕلان یَتھ منٛز اَسہِ بَنوو سٮ۪ٹھاہ ہُشار گَرٕ تہٕ أسۍ ٲسۍ سٮ۪ٹھاہ غریٖب سٮ۪ٹھاہ پَس تہٕ ہَمُت تَس رۄپیہِ کامہِ منٛز کیٛاہ چھِ وٕچھان اَصٕل حِسابَس منٛز پَنُن حاق پَتہٕ